یہ یوٹیوب چینل باغ پایین ون بوزن ساری سامعین خبر آب پاشی ہند مرکزی وزیرن اکس لوک جلسس خطاب کران وونمت ز ماہ رمضانس مز یودوے زن لوکن آبچ تو بجلی ہز سختی برداشت کریں پی خاص کر دہل کھاون پہ امیک ٹاکار اثر پیومت تمو وونمت ز دہل کھاون یہ کوکا کولا اکھ بوتل روح افزا اکھ لیٹر تیل رستی اکھ لالٹین اجرا کرنا جناب ملکن موت صٲبن ہنگامی ایمرجنسی میٹنگ طلب کرم یت مز زن روزدارو دھرنہ دیوان وونمت ز اس پہ دہل کھاون دلو جان خدمت کریں اس لیے گھِ اس ات بدل تنخواہ جلد از جلد واگزار کرنے یون یت مز زن قومی سلامتی ہند وزیر جناب نکیر و منکر پن حصہ نیو یہ میٹنگ آئی اکس شمشان گھاٹس مز منعقد کرنے رویت ہلال کمیٹی اعلان کورمت ز 4 مئی پہ تمام مسلمانن 1 بجہ ہز لپٹن چائے دوپہرک بتہ 4 بجہ ہز چائے تو شامک بتہ یلہ تراؤن باغ پایین آفیشل ناو کہ یوٹیوب چینل تمام مسلمانن وچھ ونجہ عید مبارک پیش کران تو وونمت چھک ز تمام گھن باغ پایین آفیشل سبسکرائب کریں تاکہ ین ول ویڈیو واتن گۄڈٕ تۄہہِ نِش رات کور دۄیو معٲفی دِیِو مےٚ چھُنہٕ یہِ وۄتھٲنی ٹریفک کنٹرول روم پریس بیان مطابق ین پگہ عیز دۄہ تمام مسلمان پنن پنن عیدگاہن کُن عید نماز ادا کرنہٕ خٲطرٕ روان کرنہٕ دہل کھاون برونٛہہ برونٛہہ پکنہٕ خٲطرٕ وننہٕ آمُت موسمیات کے اکہ اطلاع مطابق آئندہ 24 گھنٹن دوران أکِس 2 جائن کیکن تو باغیر خانین ست شرمال کٹماز تو بڑماز وسنک امکان سامعین ات ست ووت خبرن ہند ایول دین اند ٲسِن اجازت خدایس حوالہ.